نوٹفکیشن تہِ درٛایہِ یِمن شُرٮ۪ن، مےٚ چھُنہٕ یِوان سمجھی کۄس تپٲلی یِمن کیٛاہ کرن۔ اوہ۔ کیٛاہ ہو ٹاٹھ یژھان چھو؟ یژھان نَے آسہِ، ییٚتہِ کتہِ پٮ۪ٹھ بیٚہمہ تو کوٚٹھ تُل تھوٚد، مےٚ پھُٹروتھ کوٚٹھ۔ نۄقصان چھا؟ ژٕ چھُکھا کم گوٚب؟ آو۔ اے، ہوٚس چھُے بنیومُت کھیٚیہِ کھیٚیہِ بِہِتھ ییٚلہِ بتہٕ لوٚگُے۔ چپاتھ وٕنۍ۔ نظر دِتو، یہِ ہا اوس باسان بورُم خانٕنۍ موٗش مۄٹھ دیٖدیو کوٚرتھن یہِ تہِ کمزور، دوٚپمَے۔ ہتو، آز چھُے ناقٲبلہِ محض۔ ہاو۔ بوزتھا؟ ژھٕنتس بلاے، ژھٕنتس بلاے۔ او، ژٕ کیٛاہ پران اتھ فون؟ ژٕ کیٛاہ چھُکھ وٕچھان امہِ پٮ۪ٹھ؟ بہٕ ہا اوسُس وٕچھان نوٹفکیشن ٲسو درٛٲمٕژ۔ اچھا نا، اَسہِ حظ چھِ سہلٕے، اَسہِ حظ چھُ ماز پرموشن یہِ حظ۔ ماز پرموشن ہا؟ آ، کٔہمہِ منٛز گوٚو دیُن بڑٕ ماز پاوا ماسٹرن، پھٹ کٔرِتھ نیران پاس۔ تیٚلہِ کر ژٕ بیٛاکھ چیٖز کٲم، دَپتَکھ دیٖتو یہِ ؤری فری، دِیو برونٛٹھ پَہَم ژٔلِو اَکھ ؤری یِیِو برونٛٹھ۔ تَلو تو، اَکھ ؤری یِیِو برونٛٹھ، توتہِ حظ چھُ ؤری آسان دیُن۔ ہاو۔ تہِ گوٚژھ نا باسُن۔ یو بٮ۪گارِ ؤری دیُن۔ اَدٕ تیٚلہِ ماز پرموشن گٔے، ماز پرموشن گوٚو، ماز پاو چھکھ دِنۍ، اگر سیوٚدُے آسی کھالُن، تَتھ ہے ہیٚنی یِم ہکھُر۔ ہاو۔ اَدٕ۔ ژھٕنُس بلاے۔ دوٚپمَیو، یادا پادا چھُو کران وۄنۍ پوٚزُے۔ یادا پادا، بہٕ وَنَے اَکھ کَتھ، مےٚ چھُے چٮ۪تھ۔ ییٚمِس ناقٲبلہِ محضَس پٮ۪ٹھ چھُنہٕ مےٚ بھروسہٕ کینٛہہ۔ تو یہِ گوٚو کسٹمر مٲلۍ سٕے وۄنۍ مےٚ ژھٕنے یَتھ کٲر پھٕٹرٲیِتھ۔ کیٛاہ یہِ ژےٚ تہِ چپاتھ؟ اَدٕ کیٛاہ ہو؟ تو ییٚمے مےٚ کوٚر عادتٕے، مےٚ چھُ وۄنۍ یَکھ نٔر تُلنَس تہِ عادت۔ ہر ساتہٕ چھُکھ جہلتس کُن آسان۔ تھاو تو، ژٕ کر ییٚمِس یَتھ نَرِ تھپھ تو، کَتھ چھِ جانبرگا مۄٹھ دِوان۔ دوٚپمَیو، ژھٕن سٲرسٕے بلاے، یاد چھُو کران پوٚزُے وَن تو۔ بہٕ وَنَے پوٚز کَتھ، بہٕ حظ چھُے قٲبِل۔ بہٕ چھُے، مےٚ حظ دَپان ناقٲبلہِ محض، بہٕ چھُے قٲبلہِ محض۔ ژےٚ چھُے نا باسان قٲبلیت کیٛاہ چھُ وَسان؟ نو، دَپان ہے، أکِس دَپیٛاو گوٚبرِ ناو کیٛاہ چھُے؟ دوٚپنَس نوٗر، ژےٚ چھُے لَگہِ بٕتھِ پٮ۪ٹھَے نَنان، ژےٚ چھُے بٕتھِ پٮ۪ٹھَے نَنان نوٗر۔ تو گۄڈٕ آیہِ چپاتھ کَتھٕ پٮ۪ٹھ لٲیِتھ۔ کر ژھۄپہٕ، مٲلِس چھُنہ حقٕے، دوٚپمَیو۔ تہٕ ژٕ مہ کھےٚ وۄٹہٕ۔ زَن چھُ اکھ ہکھُر بنیومُت چھُے، کھرٛٮ۪کھ چھُکھ کھٮ۪وان۔ ژٕ چھُکھ یاد کران کینٛہہ؟ اولوٗ پھلیا۔ اے، أمِس نِنۍ کَرن دُشمن۔ بہٕ حظ چھُس آسان 1 بجہِ تانٮ۪تھ یاد کران۔ نو چاے کٮ۪ٹلہِ ٲسۍ زِہو کھالان، مےٚ کتہِ چھےٚ یِوان تَمہِ بغٲر بار؟ وٕچھ، ماز ہیوٗ کھوٚتُم 1 بجہِ تام ہو۔ اہنُو، 1 بجہِ تام۔ ییٚتہِ نو مےٚ کُنہِ دۄہ کینٛہہ پھسہِ اچانک، بہٕ لاگَتھ تہٕ ژھَلَس یَتھ منٛز کۄکُر چھُنو لگان۔ ہتو نا، یہِ چھُ شۄنٛگان 7:30 بجہِ تام، بہٕ چھُس قٲبِل۔ چلو، اکھ مِنٹ تھٲو، ژےٚ کالہٕ ٲسٕتھ پٲنٛکھٕڑ کٔرمٕژ 7 بجہِ ہیوٚر کُن، یہِ 1 بجہِ تام کتہِ روٗدُکھ ژٕ ہُشیار؟ ہتو بہٕ ووٚتھُس نا بیٚیہِ پتہٕ۔ آ، جانہٕ مرگا، یہِ چھُکھا ونان ییٚمِس مٲلِس چھُکھا پیٖس تاران، ییٚمِس ہے کرٛہنٮ۪ر ژونُتھ؟ نہ، بِلاہو چھُس بہٕ 1 بجہِ تامَتھ آسان یاد تہٕ کران۔ میٲنِس بٕتھِس کُن دیٖتو، میٲنِس بٕتھِس کُن دیٖتو نظر، موٚزوٗرۍ کٔرۍ کٔرۍ ہٹرووُس پٔرۍتو دۄنوَے۔ تہٕ راتھ اوس یہِ ڈوٚنۍ ژوٗرِو۔ یہِ وَنتو مےٚ، ژےٚ کیٛاہ اوسُے تَمہِ دۄہ سبجکٹ؟ مےٚ نَے چھِ تُہٕنٛز پَیی، تۄہہِ کیٛاہ چھُو سبجکٹ روٚٹمُت؟ اَسہِ رَٹیٛاو نو آٹوٗ نو، ییٚلہِ نہٕ دَپان، ییٚلہِ نہٕ کِراے آسہِ چَندَس، پَتہٕ چھُ اَسہِ جہازَس اَتھٕ دیُن ضروٗری۔ اَسہِ کَتھ اوس میڈِکل تہِ ہُہ رَٹُن؟ اَسہِ دیُت آٹوٗ، اَسہِ روٚٹ آٹوٗ۔ آٹوٗ روٚٹوٕ؟ آٹوٗ، ییٚمۍ کیٛاہ چھُے روٚٹمُت یِم ٲلوٕ پھٔلۍ؟ اَتو، أمۍ ژھاریو تَتہِ آرٹس بۄن ما چھُ کینٛہہ، تِمو تُج ماسٹرو ریس، دوٚپُکھ، وۄنۍ دِس آرٹسٕے۔ سُہ نان آٹوٗ رٔٹۍ زِ ہے تیٚلہِ۔ ناو آٹوٗ، ییٚمۍ دوٚپ آٹوٗ رَٹ پَتہٕ، مےٚ روٚٹ پَتہٕ درٛاو سُے تَتہِ نان آٹوٗ۔ سُہ درٛاو نہٕ وٕنہِ۔ نو، مےٚ کیٛاہ تَمہِ وَرٲے درٛاے آز بیٛاکھ۔ تَمہِ وَرٲے درٛاے آز بِہارٮ۪ن سۭتۍ لِسٹ سلیب ترٛاونَس، گٔژھِن۔ توتہِ آسہِ ہا رۄپیَس 800 اَنان دۄہَس، بہٕ چھُے گٔیے کَتھ۔ اَدٕ کیٛاہ، ییٚمۍ مٲلۍ ہے کھاکھ کٔر پانَس سۭتۍ، ییٚمِس نَے چھُ وۄنۍ تَتہِ تَران پہچانٕے۔ مےٚ اوترٕ اَنیٛاو بِہارِ کھوٚر تُلِتھ، مےٚ دوٚپ، یہِ حظ چھُ پاپہٕ کھوٚر، یہِ دِ نظر۔ ناو، ناو، مےٚ حظ چھُ اِنجیٖنَر بَنُن۔ أنجیٖر چھُ یو بَنُن؟ اِنجیٖنَر، اِنجیٖنَر۔ اِنجیٖنَر حظ، یُس مکان پھکان بَناوان، کیبلہِ ویبلہِ۔ ژےٚ مو چھُے کیبلہِ وول بَنُن؟ پننِسٕے، اکھ مےٚ بہٕ ترٛاوَے دۄگ، پننِسٕے یَتھ مکانَس کٔرۍ زِ کینٛہہ، اورٕ چھُکھ وَنان ہمساین، بہٕ کَتھ گُپن گانَس منٛز چھُس بسان؟ اِنجیٖنَر بَنہٕ بہٕ پَتہٕ، پَتہٕ۔ اِنجیٖنَر بَنَکھ پَتہٕ، توٚتام آسہِ مےٚ تَتھ سۄ ژھیٚے ویٚے کٕنمٕژ نا۔ ہَتو ناو ژٕ وٕچھ، ییٚلہِ بہٕ اِنجیٖنَر بَنہٕ، بہٕ ہا بَناو نوٚو مکان۔ ژھٕنہِ بہٕ سٲرسٕے بَلاے، ژےٚ چھےٚ پَتہ؟ تہٕ راتھ آو نہ یہِ غفار بیٚیہِ گَرٕ۔ اورٕ چھِ گامَس گٔمٕژ کرٛٮ۪کھ، غفار وَنیُن شُر۔ یہِ چھُ ڈوٚنۍ ژوٗرِ آسان یہِ جانہٕ مرگ، ڈوٚنۍ ژوٗرِ چھِ یہِ آسان یہِ۔ ہاو کوٚرکھو پروردگارن جانہٕ مرگ کوٚرکھو، ژٕ چھُکھو گژھان تٔمِس غفارس؟ ہتو بہٕ نہ چھُس نہٕ گژھان۔ ادٕ تَمہِ لڑے رُسوُن اوسُے سُہ نے تورٕ آسنُے چھُ تٔتھۍ دِزِ ہا ژٔنٛڈ۔ مےٚ راتھ دۄہس تتھ 2000 ڈوٚنۍ وٲلۍ۔ یو ژٕ تہِ چھُکھ آسان تو زِٹھٕے اکھ جانہٕ مرگا دربٕدر، زِٹھٕے اکھ دربٕدر۔ بہٕ چھُس گژھان تٔتھۍ یتھ مےٚ باسہِ بہٕ چھُس، سُہ چھُنہٕ یِونُے تور زانٛہہ۔ دِ ژٔنٛڈا تہٕ اَن ڈوٚنۍ ہتھ پَنُن۔ بہٕ ترٛاوٕ وۄنۍ نَستہِ دۄہ گوٚو ٹیپ رول پیٚیہِ کَرُن، وۄتھ تھوٚد کٔرِو اَدٕ نیٖرِو، نیٖرِو، نوٹفِکیشن درٛایوٕ۔ ییٚمۍ سُنٛد ناو چھُ تۄہہِ پانہٕ روٚٹ اوترٕ ڈوٚنۍ ژوٗرِ ہتٮ۪ن۔ وۄتھ تھوٚد، وۄتھ تھوٚد، سُہ چھُ سہل کَتھ، نیر، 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 مےٚ وۄتھ نیرو۔ مسلہٕ نِپٹاوُن۔ نیٖرِو، کٔرِو یاد، نیٖرِو، نیٖرِو۔ کوٚر مےٚ گوٚو جانہٕ مرگ، گۄڈٕ چھُکھ یِوان ڈوٚنۍ ژوٗرِ تہِ وردی لٲگتھٕے، وردی کوٚت اوسُے تُلٕنۍ لٲگِتھ؟ ژےٚ ہے کرٛٮ۪کھ تُلُتھ، وَلہٕ جلدی، وَلہٕ جلدی۔ بٔرۍ تُج سا زٕ۔ بٔرۍ ترٛےٚ۔ جانوَس چھُ ترٛاوان رِچارٕج، پَکو، بہٕ ہاوَے فنڈے کَتھ چھِ وَنان۔ مگر کوٚر مےٚ خبر جانہٕ مرگ، یہِ کَتھ کھوڑتھس؟ نو، یَتھ نَے چھُ کُنہِ، یَتھ نَے پانہٕ چھُ کُنہِ، یہِ ہوٚکھمُت۔ تو ڈوٚنۍ ٲسِس نا؟ اہن، سَکھ ڈوٚنۍ چھِ یَتھ۔ وَٹہٕ وۄنۍ ڈوٚنۍ جورٕ۔ تو جانہٕ مرگو، ووٚنمَس تو رِزلٹ آو چھُ تو۔ رِزلٹ آو، رِزلٹ آو۔ ٹوٹھ، ٹوٹھ، ٹوٹھ۔ وَس ٹوٹھ، ٹوٹھ۔ ٹوٹھ آو۔ وَلہٕ تو جانہٕ مرگا، گوٚو کوٚتُے یہِ مول ٲخٕر؟ نو پَے چھا؟ أمۍ تَتہِ کرٛٮ۪کہٕ دِژ اَسہِ۔ مول، وۄتھ تھوٚد، مول، مول۔ وۄتھ تھوٚد، کیٛاہ چھُکھ بیوٗٹھ اَندر کُن؟ ژےٚ ما کوٚرُتھ کینٛہہ کارِ فیل؟ اَتھ گوٚو خۄدایو، اَتے ؤتھۍ بانہٕ۔ کیٛاہ دٔلیٖل؟ جانہٕ مرگو، ہمسایو ووٚن برگو۔ کَمیُک سُہ، کیٛاہ حظ چھُ؟ تُہۍ چھِو نا دۄنوَے بیٚیہِ جانہٕ مرگٕے فیل۔ فیل چھو؟ مےٚ پیوٚو وۄنۍ ہمساین ژھٕنُن اَپُز پھِرِتھ، یِم چھِ پاس۔ ہتہٕ بہٕ مُبارکس وٕچھان تہٕ کیٛاہ، اَتہِ چھَنہٕ مۄہلتٕے لَتھ ترٛاونَس۔ تو مول۔ تہٕ بہٕ بیٚہمہٕ ییٚتنٕے۔ ڈٔنٮ۪ن۔ اکھ مِنٹ، اکھ مِنٹ کر، توتہِ دِتُے ڈوٚنۍ ساس اوترٕ پٮ۪ٹھ۔ تو فیل نیرُن تہِ ہاو چھُ اکھ قۄدرت بیکلا۔ ژٕ وٕچھ، ژٕ ؤنۍ زِ ہمساین فیل درٛاس، وٕچھ وانن پٮ۪ٹھ چلہِ ہن چانہِ کتھٕ۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام، وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، اہن حظ۔ بیٚیہِ گرٕ اوس حظ خٲرٕے؟ اہن حظ، خٲرٕے، اورٕ چھا سٲری ٹھیٖک؟ دُعا، دُعا۔ تہٕ مول جنتی چھا ٹھیٖک؟ اہن حظ، ٹھیٖک، ٹھیٖک۔ کینٛہہ چھُنہٕ پرواے۔ تُہۍ چھِو وٕنہِ زِندَے چھُوا مےٚ باسان؟ اَسہِ چھُنہٕ مول وٕنہِ زِندٕ۔ مےٚ تہِ باسان زِندَے۔ چلو، زِندٕ چھا موٗدمُت چھُ، سُہ چھُ پَتہٕ خۄدایَس تام۔ اہن حظ، تُہۍ چھِو گۄڈٕ بارنٮ۪ن ساسَن وٲر، تُہۍ چھِو درٛٲمٕتۍ پاس۔ سلامت آ، سلامت آ۔ اچھا، کینٛہہ چھُنہٕ پرواے۔ آفت چھِ تیز چلیمٕژ۔ اچھا، یہِ ؤنۍ تو مےٚ، مارکس کۭتیٛاہ ٲسِو تُہۍ بارنٮ۪ن دۄہَن؟ شُکُر خۄدایَس کُن۔ 503۔ 500۔ ییٚمِس ٲسۍ کم مارکس۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ ییٚمِس ٲسۍ 381، ییٚمِس ٲسۍ 381 تہٕ مےٚ ٲسۍ 483۔ اوہ، اوہ۔ ہیٚکن کھوٚت ماز ییٚلہِ مےٚ بوٗز یِہِنٛدۍ مارکس۔ ہے نہ حظ، ییٚتہِ حظ چھِ أسی ٹاپر، یِم ٲسۍ وَنان کیٛاہ تام، وۄنۍ نی نہٕ ژےٚ انجیٖنر، انجیٖنر۔ اوہ، اوہ۔ خۄداے بوٗزِن۔ تُہۍ ما چھِو تَتہِ کینٛہہ لیفا پیفا، یہِ کٔدلا ؤدلا ترٛاوناوُن؟ نہ، نہ، کِہیٖنۍ۔ اچھا۔ ییٚلہِ آسہِ ترٛاوُن، أسۍ کَرو کانٹیکٹ تَمہِ ساتہٕ۔ وۄنۍ أسۍ چھِ اَندر تہٕ اَتہِ چھُنہٕ، اَتہِ چھَنہٕ لَتھ ترٛاونَس محل۔ اچھا، تُلِو، اس لیے کینٛہہ چھُنہٕ کٔرِو وۄنۍ کٲم، پَگاہ یِمہٕ بہٕ توٗرۍ مِٹھٲے ہٮ۪تھ، بوٗزوا؟ اچھا، کینٛہہ چھُنہٕ پَرواے۔ أمِس ؤنِو غلام محمدس سلام، ہہ؟ وعلیکم السلام۔ اَدٕ حظ نیٖرِو، اَدٕ حظ نیٖرِو۔ نیٖرِو حظ۔ اہن، ژٕ وَن مےٚ، ژےٚ چھُے یو کاژٕ تٮ۪مبر آسان۔ مارکس آیہِ 2500 منٛز، ژےٚ کتھ چھُتھ ژھٕنہِ تِمن وۄنۍ یتھ 503؟ ہتو، مےٚ چھا پاے 500 کیٛاہ گٔے تہٕ 503 کیٛاہ گٔے؟ وۄتھ تو گبہِ کلا۔ تو، وۄتھ تو، زہریو چھُکھ پیوٚمُت۔ کتہِ ٲسوٕ؟ تہٕ مُبارکس چھا کم لُکھ پکان مولہٕ؟ کیٛاہ مُبارکس؟ یِم کتہِ وۄنۍ؟ تۄہہِ مو کوٚروٕ دُکاندارس ژوٗر وۄنۍ؟ تو یِمو آسہِ مُبارکہٕ پٮ۪ٹھ بوٗزتھا، دوٚپُکھ تُہۍ چھِو پاس درٛامٕتۍ، اورو چھُ پھٔہلیمٕژ شہرت بوٗزتھا۔ ہاو۔ زَنو چھُ اَسہِ الیکشن زیوٗنمُت۔ او لگے ہا تۄہے بہٕ أٹۍ أٹۍ کوٚڑوُہُس، مےٚ نَے چھُ یِوان سمجھی۔ عام تہٕ گام آو مُبارکس مےٚ قرضٕنۍ لرزٕ کھٲڑِو۔ یہِ پھُٹروو، یہِ پھُٹروو ٹھوٗل۔ نہ دِیِو نا مٲلسٕے قرضٕنۍ لرزٕ کھالنٲوِو، وۄنۍ چھُم یِوان مُبارک۔ ژےٚ کَمیُک؟ مےٚ ہا ؤنیٛاو لُکن اَپُز، یِم چھِ پاس۔ کَڑ دہ، یِمو تھایے دُکاندارس اَسہِ کٕنٕنۍ۔ تو، یہِ کُن بوز کَتھ، تِمن چھے أسۍ ہمیشہِ، بوٗزتھا؟ نو، کَتھ رٔٹوٕ یِم ٹھوٗل؟ ہُتہِ ژۄچن ہُنٛد قرضہٕ تہِ کھوٚت۔ ہتا یِمو رٔٹۍ، یِمو دِتۍ تِمو، یِمو أنۍ مُبارکس تِمو، یِمو ٲسۍ مُبارکس۔ اچھا، مےٚ وَن تہٕ ژٕ، ژےٚ چھُتھا اورٕ کٲنٛسہِ ووٚنمُت یِم درٛاے فیل؟ نہ۔ اگرے کٲنٛسہِ ووٚنمُت، وٕچھِو، أسۍ حظ چھِ چانہِ موٗجوٗب کران۔ اگر وۄنۍ أسۍ پاس درٛایے بارٕنۍ زٕ، أسۍ کھٔتے بیٚیِس کلاسس۔ ژےٚ آسے نہٕ نَیہِ کِتاب اَننہِ۔ تہِ حظ چھُ پوٚز کَتھ۔ أسۍ روٗدۍ ییٚتھۍ منٛز، اَسہِ لَگن پرٛانے کِتاب، اس لیے بچو یا خرچہٕ۔ بیٚیہِ وٕچھ تہٕ سیُن تہِ بَنیووُے ژورَن دۄہَن سُم۔ یہِ کَتھو کٔرٕتھ ژےٚ پوٚز۔ بیٚہہ پتھر، وۄتھ چھَل بُتھ۔ مےٚ نہ سوٗنٛچاو زٕہٕے یہِ۔ وۄتھ چھَل بُتھ، یہِ 5 رۄپیَن گوٚو نۄقصان تہِ وۄنۍ۔ تو شینو چھُ یا ٹھوٗل، شینو چھُے ٹھوٗل، وۄتھ تھوٚد۔ بہٕ کَرَے لَتہٕ کرٛمبَس وٕنۍ۔ أسۍ واتو نیر، نیر، تھٲیِو یِم اَندر کَن۔ وَلو۔ وٕچھوٕ تۄہہِ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید زِ یہِ آسِوٕ تۄہہِ واریاہ پسنٛد آمُت۔ اَتھ سۭتۍ سۭتۍ کٲشرٮ۪ن مالٮ۪ن چھِ أسۍ یہِ اپیٖل کران، اگر شُرۍ وَنیو ریپیر چھُ، سُہ تہِ چھُ فیلٕے۔ سُہ تہِ چھُ فیلٕے۔ یِم چھِو اکثر پیٖس تاران۔ باقٕے اللہ حافظ۔ لایک، شیئر تہٕ کمنٹ۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور۔